گُلِستان۔ آ، ییٚتہِ فاتحہ، ییٚتہِ۔ الفاتحة والإخلاص۔ وأصحاب سيدنا محمد، الحمد لله رب العالمين۔ الرحيم۔ قل هو الله أحد۔ قل أعوذ برب الفلق۔ من شر ما خلق۔ بحق ثواب و تکبیر۔ الله أكبر، الله أكبر، لا إله إلا آله وأزواجه وذرياته رضوان الله تعالى عليهم أجمعين. اللهم يسر أمورنا، اللهم حصل مرادنا، مراد الدين. بسم الله الرحمن الرحيم۔ گۄڈٕنیُک زوٗن صدر عیٖد گوٚو، تٔمۍ سُنٛد باپتھ۔ ییٚتٮ۪نَس صدارت یِم سٲنۍ اویس قادری صٲبن سنبھٲج، أسۍ چھِ پننہِ ڈسٹرکٹ کہِ طرفہٕ، پارٹی پریزیڈنٹ سٕنٛدِ طرفہٕ، فاروق صٲبنہِ طرفہٕ، صوبٲئی صدر ناصر صٲبنہِ طرفہٕ، سارنٕے ہٕنٛدِ طرفہٕ وَسہِ وٲنٛجہِ تنظیٖم سورُے أمِس یَتھ اویس صٲبنِس بننس مبارک باد پیش کران۔ اللہ تعالیٰ بوٗزِن کہِ یِتھ پٲٹھۍ یہِ اَسہِ یَتھ پوٗرٕ جموں کشمیٖرس منٛز ییٚتٮ۪نَس چاہے ہیوٚنٛد اوس، مُسلمان اوس، سُہ اوس ییٚتہِ گژھان۔ ییٚمِس نہٕ کُنہِ جایہِ بنیٛا ڈیرٕ، تٔمِس بنیٛا قٲدر صٲب۔ ییٚمِس نہٕ کُنہِ جایہِ بنیٛا بتہٕ میوٚنٛڈ، تٔمِس بنیٛا قٲدر صٲب۔ اور قٲدر صٲبن آسہِ ہا نہٕ زانٛہہ تٔمِس زانٛہہ بب، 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 بب۔ تٔمِس بنیٛا نہٕ کُنہِ جایہِ چایہِ دام، مگر قٲدر بب صٲبس نِش بنیٛاس۔ اور اُمید کرو انشاءاللہ وقتاً ییٚمہِ ساتن تہِ آسہِ، امیٖن صٲب چھُ ییٚتٮ۪ن آسہِ، یا وزیٖر صٲب چھُ ییٚتٮ۪ن، یا غلام رسول صٲب، یِم تہِ ییٚتٮ۪ن انتظامیٕکۍ نفر، سون یۄس برادری، بہٕ تہِ چھُس ییٚتٮ۪ن ضروٗرت لگہِ، بہٕ چھُس ییٚمیُک مُجاوِر انشاءاللہ الرحمن تا دورِ دم یوٚتام بہٕ زِندٕ چھُس۔ أسۍ آسو تمام سٲتھی ہٮ۪تھ ییٚمہِ دربارٕکۍ انشاءاللہ الرحمن۔ گۄڈٕ سکھٕے پاجا سُنٛد سُہ مُریٖد، تٔمِس اوس رحمان آسہِ برونٛٹھ کُن تہِ رُت۔ اور یۄس زَن یَتھ دربار شاہ صاحب رحمت اللہ علیہ۔ سُے اوس پیٖر ماجہِ تہِ تہٕ سٲنِس حض شیرِ کشمیٖرس۔ بسم اللہ۔ اللہ تعالیٰ تھٲینو سلامت۔ آمین۔ بیٚیہِ یۄس تۄہہِ یہِ گٔدی سنبھٲلمٕژ چھو، آمین۔ اللہ تعالیٰ دِیٖنو توفیٖق۔ آمین۔ ییٚتہِ کٮ۪ن لوٗکن خٲطرٕ دُعا کرُن۔ آمین۔ انشاءاللہ۔ سلامت۔ سلام۔ آمین۔ آمین۔ بسم اللہ۔ السلام علیکم تۄہہِ سارنٕے۔ وعلیکم السلام۔ ساتھ یُن۔ اوترٕ دِلہِ پٮ۪ٹھ آس، گۄڈٕنٮ۪تھ ووٚن مےٚ، بہٕ ہسا یِمہٕ یور۔ مگر اللہ تعالیٰ ہس اوس نہٕ منظوٗر راتھ یُن۔ مےٚ گوٚو راتس زبردست مُشکِل، اوس نہٕ مےٚ ہٮ۪متھٕے ٲسٕم نہٕ۔ کوٚر مےٚ پتہٕ یِمن ٹیلیفون، مےٚ دیٖزیو معٲفی۔ ذرا اللہ تعالیٰ ہس اوس نہٕ منظوٗر، تٔمِس اوس منظوٗر آز۔ یتھ شیٖنس منٛز أسۍ یور واتناوو۔ یہِ تھٲیزیو یاد، یہِ شیٖن چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ برکت۔ ضروٗر اَسہِ چھِ مُشکِلات اَمہِ سۭتۍ یِوان، مگر یِہوٚے چھُ اَسہِ آب دِوان، ییٚمہِ ساتہٕ اَسہِ سخت ضروٗرت چھُ آسان۔ تۄہہِ ووٚنوُ، قٲدِر بب سُنٛد ووٚنوُ تۄہہِ، أمِس فقیٖر سُنٛد ووٚنوُ تۄہہِ، یَتھ گَرَس منٛز یُس تہِ آو، زانٛہہ گوٚو نہٕ ییٚتہِ پٮ۪ٹھ مایوٗس، خٲلی گوٚو نہٕ۔ سُہ کِتھ کٔنۍ گوٚو؟ سُہ کِتھ کٔنۍ گوٚو؟ کِتھ کٔنۍ؟ تپسیا۔ جب تک تپسیا نہیں ہوگی، تب تک آپ اللہ کو پا نہیں سکتے ہو۔ جس کے لیے اللہ نے یہ ساری دنیا قائم کی۔ نبی کریم صلی اللہ علیہ وسلم، ہمارے پیغمبر دو جہاں، کتنی تکلیفیں نہیں اٹھائی اس نے، اپنے رشتہ داروں نے کتنی تکلیف نہیں دی، کس طرح اس کو مارنے کی کوششیں کی گئی، مگر اس نے اللہ کی رسی کو پکڑا تھا۔ یہ بات یاد رکھیے گا، یوٚتام نہٕ تُہۍ خۄداے سٕنٛز رَزِ تھپھ کٔرِو، زٕہٕنۍ ہیٚکِو نہٕ تٔرِتھ جنتس کُن۔ نہ میلیو ییٚتہِ جنت، نہ میلیو تتہِ جنت۔ ییٚلہِ رسول کریم صلی اللہ علیہ وسلمس ہیٚکہِ نہٕ پٲیِتھ۔ یہِ أمِس نمایاں صفت یہی تھا دشمن کو عفو کرنا، تکلیف پہنچانے والے کو عفو کرنا۔ اب ان سے میں عرض کرنا چاہتا ہوں، کیا وہ اوصاف و صفات ہمیں فقراء کے بغیر کہیں ملتے ہیں؟ نہیں۔ اولیاء اللہ کے بغیر۔ اسی لیے اللہ کی رسی اولیاء اللہ کا دامن ہے۔ بے شک۔ بے شک۔ اولیاء اللہ کا، بالکل، دامن ہے۔ اور ایک بات عرض کر کے رخصت کرنا چاہتا ہوں، انہوں نے پوچھا ان سے کتنا نقصان ہوا قادر بب کے جانے سے۔ پہلے پہچان ہونی چاہیے کون چلا گیا، تب ہم یہ کہہ سکتے ہیں کتنا نقصان ہوا۔ ایک واقعہ سنانا چاہتا ہوں، 1 منٹ میں اجازت ہو۔ قادر بب مشرباً قادری بھی ہیں، چشتی بھی ہیں، سہروردی بھی ہیں، کبروی بھی ہیں، لیکن جو ان میں سب سے زیادہ غالب رنگ تھا، وہ تھا طبقہ ملامتیہ کا۔ طبقہ ملامتیہ کا۔ آج سے پہلے 1200 سال شیخ ذی النون مصری رحمۃ اللہ تعالیٰ علیہ اسی طبقہ کے ساتھ وابستہ تھے۔ انہیں کوئی جانتا ہی نہیں تھا، ان کا مقام کسی کے ذہن میں تھا ہی نہیں، کیونکہ ان میں غالب رنگ تھا ملامت کا۔ جب وہ چلے گئے اس دنیا سے، اس رات میں سبھی اولیاء اللہ نے رسول اللہ کو مع صحابہ خواب میں دیکھا، یا رسول اللہ، کہاں تشریف لے جا رہے ہو؟ فرمایا، ذی النون کو جنازہ پڑھوں گا۔ بالکل۔ تب عام لوگوں کو نہیں، اولیاء اللہ کو پتہ چلا ذی النون کا مقام کیا تھا۔ تو اب لوگوں کو سمجھ آئے گا قادر بب کا مقام کیا ہے۔ انشاءاللہ، انشاءاللہ۔ برحمتک۔